اسلام علیکم ویلکم چھو تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا ویٖڈیو سٹارٹ کَرنہٕ برونٛٹھ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھُو چَنَل کٔرۍزیو سَبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام برابر آز بَناو بہٕ تۄہہِ سۭتۍ اَکھ سِمپٕل ریسِپی تہٕ کَرو أزِچ ریسِپی سٹارٹ ییٚتٮ۪ن نیوٗ مےٚ ہاکھ تہٕ وۄنۍ کَرَن بہٕ یہِ صاف اَصٕل پٲٹھۍ ہاکھ کوٚر مےٚ صاف اَصٕل پٲٹھۍ تہٕ وۄنۍ تھاو بہٕ دانَس پٮ۪ٹھ بانہٕ اَکھ اَتھ منٛز ترٛاوَکھ بہٕ زٕ کَپ تیٖل تیٖل گرم گٔژھِتھ ترٛاو بہٕ اَتھ منٛز سبٕز ٲلہٕ بٕڑٕ ٲلہٕ تہٕ دالچیٖن اَمہِ پَتہٕ ترٛاو بہٕ گَنٛڈٕ زٕ یَتھ مےٚ نیُک نیُک کٔرِتھ اوس تھوٚمُت تہٕ وۄنۍ چھُ مےٚ یہِ گَنٛڈٕ کَرُن ڈیٖپ فرٛاے گنٛڈٕ گوٚو اَصٕل پٲٹھۍ فرٛاے وۄنۍ نِمہٕ بہٕ یَپٲرۍ ہاکھ تہٕ یہِ چھَلَن بہٕ اَصٕل پٲٹھۍ ہاکھ چھوٚل مےٚ اَصٕل پٲٹھۍ وۄنۍ ترٛاوَن بہٕ یہِ پرٛیشرَس منٛز وۄنۍ ترٛاو بہٕ ییٚتٮ۪ن نوٗن چَمچہٕ اَکھ نوٗن چھُ مےٚ ہاکَس سۭتۍ اَصٕل پٲٹھۍ رَلاوُن تُہۍ ہیٚکِو وٕچھِتھ ہاکَن دیُت آب واپَس وۄنۍ ترٛاو بہٕ اَتٮ۪ن لیٚدرِ چَمچہٕ اَکھ تہٕ مَرژانٛگَن چَمچہٕ ڈۄڈ لیٚدٕر تہٕ مَرژانٛگَن تہِ رَلاو بہٕ وۄنۍ اَصٕل پٲٹھۍ ہاکھ چھُ مےٚ تیٖتِس کالَس فرٛاے کَرُن ییٖتِس کالَس نہٕ یہِ تیٖل واپَس دِیہِ ہاکھ فرٛاے گٔژھِتھ ترٛاو بہٕ وۄنۍ ییٚتٮ۪ن اوٚڑ لیٖٹَر آب وۄنۍ نِمہٕ بہٕ ییٚتٮ۪ن تازٕ تازٕ دانہِ وَل یہِ چھَلَن بہٕ اَصٕل پٲٹھۍ تہٕ یہِ ترٛاو بہٕ ہاکَس سۭتۍ وۄنۍ تھاو بہٕ ییٚتٮ۪ن ڈکھنہٕ بنٛد کٔرِتھ تیٖتِس کالَس نہٕ اَتھ ترٛےٚ ٹُو ژور وِسلہٕ لَگن ژور وِسلہٕ بعد والَن بہٕ وۄنۍ یہِ دانہٕ پٮ۪ٹھ بۄن تُہۍ ہیٚکِو وٕچھِتھ ہاکھ چھُ بِلکُل تَیار فرٛینٛڈٕس اگرَے تۄہہِ سٲنۍ ریسِپی پَسنٛد آسیو آمٕژ چَنَل کٔرۍزیو سَبسکرایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک اللہ حافِظ